دوٚپنَس، "کیٛاہ ہا لَگیو؟" دوٚپنَس، "بہٕ گژھَے آز ہووُر۔" کیٛاہ گژھَے؟ ہووُر۔ ہووُر۔ دوٚپنَس، "نو، اَدٕ لَگیا گژھ تہٕ۔ پَرواے کیٛاہ چھُ؟" کیٛاہ؟ پَرواے کیٛاہ چھُ؟ پَرواے کیٛاہ چھُ؟ گژھ تہٕ اَن تہٕ خبرِ ہنا ہوورِ۔ فِکر چھَنہٕ کِہیٖنۍ۔ بہرحال تہٕ دوٚپنَس، "نَے، تیٚلہِ نیرا بہٕ؟" کیٛاہ؟ تیٚلہِ نیرا بہٕ؟ تیٚلہِ نیرٕ نہٕ۔ دوٚپنَس، "نو، اَدٕ گژھ تہٕ لَگیا۔ مگر اَکھ ہورٕ چیٖز کیٛاہ بہٕ کٔرۍ زِ؟" کیٛاہ؟ اَکھ ہورٕ چیٖز۔ اَکھ ہورٕ چیٖز کٔرۍ زِ۔ تَتہِ ؤنۍ زِ ہَشہِ ماجہِ، دٔپۍزٮ۪س، میٛانہِ ماجہِ دوٚپُے، وَڑِ کھنٛجہِ ہنا اَکھ ما چھے، وَڑِ رَژھِ ہنا ما چھے؟ تہٕ سۄ لَگان چھِ اَتھ سِنِس وِنِس۔ تہٕ سۄ چھِ مُشکہٕ دار آسان۔ دوٚپنَس، "چھِیا؟" دوٚپنَس، "اَوا۔" دوٚپنَس، "آے، مےٚ نَے روزِ یادٕے۔" کیٛاہ؟ مےٚ نَے روزِ یادٕے۔ مےٚ نَے روزِ یادٕے یہِ وَڑِ کھنٛڈ وَنٕنۍ۔ دوٚپنَس، "نو لَگیا ؤنِتھ۔" یہِ اوس نا چورُے ہیوٗ۔ دوٚپنَس، "ژٕ ییٚلہِ نیرَکھ، ژٕ کر وَڑِ وَڑِ، وَڑِ وَڑِ۔ وَتہِ وَتہِ وَن ژٕ وَڑِ وَڑِ۔ پوٗرۍ پوٗرۍ پَو یاد وَڑِ وَڑِ۔" کیٛاہ؟ وَڑِ وَڑِ۔ وَڑِ۔ دوٚپنَس، "اَدٕ بیٚہہ، اَدٕ کیٛاہ؟" تہٕ درٛاو یہِ۔ لاگِن پَلو وَلو تہٕ ووٚتھ تہٕ درٛاو۔ ییٚلہِ یہِ درٛاو تہٕ چھُ پَکان شوقہٕ سان۔ کیٛاہ چھُ پَکان؟ ہووُر چھُس نا گژھُن۔ یہِ چھُ پَکان مَزٕ سان۔ اما أکِس جایہِ چھُ کٔدلَس تَرُن۔ کیٛاہ چھُ؟ کٔدلَس تَرُن۔ کٔدلَس تَرُن۔ ییٚلہِ أمِس کٔدلَس تَرُن چھُ، یہِ اوس تھوٚد پَہَن۔ کیٛاہ اوس؟ تھوٚد پَہَن۔ تھوٚد پَہَن۔ ییٚلہِ تھوٚد پَہَن چھُ، بہرحال یہِ کھوٚت اَتھ پٮ۪ٹھ، أمۍ وٕچھ بٔنۍ کِنۍ گاڈٕ نَژان۔ کیٛاہ وٕچھان؟ گاڈٕ نَژان۔ گاڈٕ نَژان۔ أمۍ دِژ یِتھ کٔنۍ نظر، أمِس گوٚو مٔشِتھ۔ کیٛاہ گوٚوس؟ مٔشِتھ۔ أمِس گوٚو مٔشِتھ۔ أمۍ وٕچھ نا گاڈَن کُن۔ ہُہ گوٚو مٔشِتھ۔ کیٛاہ گوٚو مٔشِتھ؟ وَڑِ رَژھِ ہنا۔ ییٚلہِ اَپور ووٚتھ تہٕ دوٚپُن، "ہے، ہے، ماجہِ وَنیا کینٛہہ؟" دوٚپُن، "ہا، رووُم تہٕ وَنہٕ نہٕ کٲنٛسہِ۔ رووُم تہٕ وَنہٕ نہٕ کٲنٛسہِ۔" کیٛاہ؟ رووُم تہٕ وَنہٕ نہٕ کٲنٛسہِ۔ اما اورٕ یہِ وَتہِ چھِنہ پَکان خلق۔ یِم چھِ دَپان، "ہے، کیٛاہ رووُے؟" یہِ چھُ دَپان، "صرف رووُم تہٕ وَنہٕ نہٕ کٲنٛسہِ۔ رووُم تہٕ وَنہٕ نہٕ کٲنٛسہِ۔" بہرحال، ہُم تہِ ؤتھۍ کۄلہِ منٛز۔ یِم تہِ چھِ دِوان اَتھٕ۔ کیٛاہ؟ یِم تہِ دِوان اَتھٕ۔ دوٚپُکھ، "ہَتو رووُس ہے۔ یہِ چھُنہٕ ہٮ۪وان ذِمہٕ۔ أسۍ تہِ ژھانٛڈو، دَو أسی لَبو۔" کیٛاہ؟ أمِس چھُ کینٛہہ تام روومُت زبردست۔ تہٕ أسی لَبو۔ کیٛاہ؟ أسی لَبو۔ ہُم تہِ چھِ دِوان کۄلہِ منٛز تھپہٕ۔ خلق تہِ چھِ دِوان کۄلہِ منٛز تھپہٕ۔ اما اکھ ہا اوس گاٹلہٕ یِمو منٛز۔ دوٚپنکھ، "ہتو ہو، یہِ ہا چھُ یِہوٚے چورُے ہیوٗ۔ یِم گٔے ہۄزَے وَڑِ۔" کیٛاہ گٔے؟ ہۄزَے وَڑِ۔ یہِ ہا چھُ ٲکھِتھ وَنان۔ ہُمۍ دوٚپُکھ، "لوٚبُم تہٕ وَنہٕ نہٕ کٲنٛسہِ۔"